پتہٕ حضرت زکریا علیٰ نبینا علیہ الصلوۃ والسلام درٛاو اَکہِ دۄہ، یہِ چھُ پکان پکان گوٚو، أمِس پیٚیہِ نظر، ییٚتٮ۪تھ حضرت مریم ٲس کران کیٛاہ؟ عبادت۔ یہِ ژاو۔ ییٚلہِ اوٚت ژاو، أمۍ وُچھ اَتہِ سُہ مٮ۪وٕ، ییٚمیُک نہٕ اَمہِ ساتَن موسم اوس کینٛہہ۔ یَتھ جایہِ مریم ٲس کیٛاہ کران؟ أمۍ وُچھ اَتٮ۪تھ سُہ مٮ۪وٕ، ییٚمیُک نہٕ اَمہِ ساتہٕ کیٛاہ اوس۔ أمِس گٔے پننہِ جایہِ حٲرانی۔ دوٚپُن، یہِ جاے گژھِ نہٕ عام جاے آسٕنۍ۔ یہِ جاے گژھِ نہٕ عام جاے آسٕنۍ کینٛہہ۔ یتھ جایہِ گژھِ آسُن خاص ویلیو۔ پانہٕ چھُ زکریا علیہ السلام کیٛاہ؟ یہِ گوٚو ولیا سٕنٛدِس دربارس منٛز۔ ییٚتٮ۪تھ مریم ٲس کران کیٛاہ؟ سُہ چھُ تیٚلہِ تہِ پیغمبرٕے، چھُنا؟ سُہ چھُ تیٚلہِ تہِ اعلیٰ، سُہ چھُ تیٚلہِ تہِ مرتبہٕ وول، مگر أمِس اوس نہٕ خداین اولادے دیُتمُت۔ کٔمِس؟ حضرت زکریا۔ أمِس اوس نہٕ خداین، أمۍ اوس دعا کوٚرمُت، رب هب لي من الصالحين۔ میانہِ ربا، مےٚ کر تہٕ نیک اولاد عطا، صالح اولاد عطا۔ فرمائے گُزر وٲلۍ گوس، أمۍ دوٚپ، یہِ جاے گٔژھ عام جاے آسٕنۍ کینٛہہ، یہِ جاے چھِ اعلیٰ جاے، مرتبہٕ واجٮ۪ن جاے، برکت واجٮ۪ن جاے۔ أمۍ ووٚتھ تہٕ تھوٚد، أتی لاجن نمازِ زٕ رکعت پرنہِ۔ کیٛاہ لاجن؟ ییٚتٮ۪تھ مریم ٲس کیٛاہ کران؟ ییٚلہِ نماز لٲجِن پرٕنۍ، نماز مۄکلٲوٕن پٔرِتھ، اَتی تُلٕنۍ پنٕنۍ دستہِ مبارک۔ ولین ہٕنٛز جاے چھِ آسان مقبوٗل۔ کیٛاہ چھِ آسان؟ یہِ چھُ خداین آسان کٔرمٕژ مقبوٗل۔ حالانکہ ییٚتٮ۪تھ تہِ زکریا علیہ السلام دعا منٛگہِ ہا، سُہ دعا گژھِ ہا؟ گژھِ ہا نہٕ؟ گرِ ہیٚکہِ ہا منٛگِتھ، بیٚیہِ کُنہِ جایہِ ہیٚکہِ ہا منٛگِتھ، مگر یہِ تھوٚوُن یِمن والٮ۪ن، یِمن مُسلمانن، یِمن تقویٰ والٮ۪ن، یِمن پرہیزگارن یہِ مسیج، دوٚپنکھ، ہو، یہِ ولی سٕنٛز جاے چھو آسان مقبولیتٕچ جاے۔ اتٮ۪تھ ٲسۍزیو دعا۔ فرماوان زکریا علیٰ نبینا علیہ السلامن مۄکلٲو نماز پٔرِتھ۔ نماز پٔرِتھ تُلِن پنٕنۍ دستہِ مبارک تہٕ کوٚرُن دعا۔ کیٛاہ کوٚرُن؟ دعا کیٛاہ کوٚرُن؟ هنالك دعا زكريا ربه۔ مگر میانہِ جوان، دعا کوٚرُن تتٮ۪تھ، ییٚتٮ۪تھ خداے سٕنٛز نیک بندی ٲس کران عبادت۔ مسجد منٛز کوٚرُن نہٕ کینٛہہ، بیٚیہِ کُنہِ جایہِ کوٚرُن نہٕ کینٛہہ۔ دٔپِو، تتٮ۪تھ کوٚرُن دعا، ییٚتٮ۪تھ مریم ٲس کران عبادت۔ مریم چھِ پانہٕ ولیہ، زکریا چھُ پانہٕ پیغمبر۔ تھوٚد چھُ زکریا، اعلیٰ چھُ زکریا، مرتبہٕ وول چھُ زکریا۔ مگر اللہ تعالیٰ ہن دوٚپ، مریم تہِ چھے نہٕ کم کینٛہہ۔ مریم تہِ چھے نہٕ کم کینٛہہ۔ أمۍ تہِ چھنَے عبادت اَمہِ آیہِ کٔرمٕژ، أمۍ تہِ چھُنَے صبر اَمہِ آیہِ کوٚرمُت، أمۍ تہِ چھنَے پروردگار سٕنٛز ذِکر اَمہِ آیہِ کٔرمٕژ۔ اللہ تعالیٰ سُنٛد نیک پیغمبر حضرت زکریا علیٰ نبینا علیہ السلام چھُ دعا کران کیٛاہ؟ قرآن کران بیان، هنالك، دوٚپُن، أتھۍ جایہِ کوٚر دعا زکریا ربه، تٔمۍ سٕنٛدِ بارگاہہِ کُن۔ سوزن وول چھُنہٕ سُے، دِنہٕ وول چھُ سُے، عطا کرن وول چھُ سُے۔ وۄنۍ چھُ بہانہٕ، وۄنۍ چھُ بہانہٕ گژھان۔ دِنہٕ واجیٚنۍ ذات چھُ سۄے۔ فرماوان، ییٚمہِ ساتہٕ یہِ دعا کوٚرُن کیٛاہ؟ قال رب هب لي من لدنك ذرية طيبة إنك سميع الدعاء۔ اے میانہِ خداے، کرکھ نا مےٚ پاک اولاد عطا، صالح اولاد عطا، إنك سميع الدعاء، بے شک چھُکھ ژٕ بہترین دعا بوزن وول۔ اتٮ۪تھ ییٚلہِ یہِ دعا کوٚرُن، خداین دِژنس اورٕ ندا، دوٚپنس، اے زکریا، گژھ قرآن کریم کری ژےٚ خداے وۄنۍ نیک اولاد عطا۔